أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. قال أمير المؤمنين عليه الصلاة والسلام: يا مالك، اشعر قلبك الرحمة للرعية واللطف عليهم. امیر المومنین علیہ الصلوۃ والسلام چھُ فرماوان نہج البلاغس منٛز، مالک اشتر چھُ خطاب یِمن، مخاطب چھُ مالک اشترس، فرماوان چھُس، اے مالک، پنُن قلب تہٕ پنُن دِل تھاو لُکن خٲطرٕ یَلہٕ۔ واشعر قلبك الرحمة للرعية والمحبة لهم واللطف بهم۔ اے مالک، پنُن دِل تھاو یَلہٕ، محبت تھاو پننِس دِلس منٛز پننہِ رعیت خٲطرٕ، رحمت تھاو پننِس دِلس منٛز پننہِ رعیت خٲطرٕ، پنُن دِل بناو مرکز لُکن ہُنٛد۔ اتھ دِلس منٛز گژھِ امہِ رعیتٕچ، یِمن لُکن ہٕنٛز محبت آسُن، لطف آسُن، بیٚیہِ گژھِ رحمتُک اکھ وسیع پیمانہٕ اتھ دِلس منٛز آسُن۔ یہِ چھِ پتہ کہِ امیر المومنین علیہ الصلوۃ والسلام یِم چھِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ کۄچھِ ہٕنٛدۍ پٲلمٕتۍ۔ یِم چھِ بچپن پٮ۪ٹھے رسول اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اتھ خانہ مقدسس منٛز زندگی کران ٲسمٕتۍ۔ اور یۄس اخلاقی، ادبی اور دینی پہلو رسول اسلام مد نظر تھاوان ٲسۍ، سُہ اوس گۄڈٕنیتھ پیغمبرس پتہٕ اطلاع اگر واتان ٲس، سُہ اوس واتان امیر المومنین علیہ الصلوۃ والسلامس نِش۔ یعنی اگر أسۍ وٕچھو، امیر المومنین چھُ سُہ شخص ییٚمۍ زن دیٖنُک ہر گوشہٕ مستقیم رسول اسلام صلی اللہ علیہ وآلہ وسلمس نِش روٚٹ، چاہے سُہ دینی آسہِ، چاہے سُہ اخلٲقی پہلو آسہِ، چاہے سُہ سیٲسی یا ادبی پہلو آسہِ۔ زندگی ہُنٛد ہر گوشس منٛز یُس چیٖز اسلام چھِ تعیٖن کران، سُہ روٚٹ امیر المومنین علیہ الصلوۃ والسلامن بذات خود رسول اسلام صلی اللہ علیہ وسلمس نِش۔ اور یُس شخص رسول اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد تربیت یافتہٕ آسہِ، تٔمۍ سٕنٛدِس وجوٗدس منٛز ہیٚکہِ نہٕ ذرہ برابر تہِ نقص ٲسِتھ۔ یِہوٚے رسول اسلام صلی اللہ علیہ وآلہ وسلم ییٚلہِ یِم فتح مکہ پتہٕ گۄڈٕنِچ لٹہِ مکس منٛز وٲرِد سپٕدۍ، تِکیازِ مکُک ماحول اوس پُر آشوب ماحول۔ مکہٕکۍ لُکھ ٲسۍ کفار، تِم ٲسۍ مشرک، تِمو اوس نہٕ زانٛہہ تہِ اسلامس پٮ۪ٹھ یا رسول اسلامس پٮ۪ٹھ ایمان اوٚنمُت۔ تِم ٲسۍ نہٕ ماننہٕ خٲطرٕ تیارٕے سُہ، بلکہِ ہمیشہِ ٲسۍ تِم برسر پیکار اسلامس تہٕ رسول اسلامس سۭتۍ۔ اور ییٚلہِ رسول اسلام گۄڈٕنِچ لٹہِ فتح مبین تِمن حٲصِل سپُد، پتہٕ لشکر ہٮ۪تھ تِم وارد مکہ ٲسۍ یژھان گژھُن، تِمو کوٚر فرمان جٲری پننِس اتھ لشکرس، دوٚپُکھ، نیامن منٛز تھٲیِو تلوار پننہِ، تلوار مہٕ کٔڑِو نٮ۪بر، یعنی لُکھ مہٕ کھوژنٲیِوکھ مکہٕکۍ۔ اور مکہ کٮ۪ن لُکن سۭتۍ کٔرۍزیو نہٕ کُنہِ قٕسمٕچ کانٛہہ بدتمیٖزی یا تِمن گوٚژھ نہٕ اذیت تہٕ آزار واتُن کینٛہہ۔ یِم ییٚلہِ مکس منٛز وارد سپٕدۍ، اتہِ ٲسۍ لُکھ، کینٛژھو اوس پناہ ہیوٚتمُت پننٮ۪ن گرو منٛز، کینٛہہ ٲسۍ ژامٕتۍ یِم زن سرانہِ قریش ٲسۍ، بٔڑۍ بٔڑۍ ٲسۍ یِم بُت بنیمٕتۍ اتہِ، کینٛہہ ٲسۍ ژامٕتۍ تِہنٛدٮ۪ن گرن منٛز، اور یِمن نہٕ جاے ٲس اورٕ یورٕ میلمٕژ، تِم ٲسۍ ژامٕتۍ خانہ خدایس منٛز۔ رسول اسلام یُتھُے اور وٲتۍ، یِم درٛاے نہٕ اورٕ یورٕ کُن، یِم ژاے سیوٚدُے خانہ خدایس کُن۔ ییٚلہِ یِم کعبس منٛز ژاے، اَتہِ چھِ وٕچھان لُکن یِم۔ اَتہِ چھِ ژۄپٲرۍ لُکھ خانہ خۄدایَس منٛز۔ ییٚلہِ یِم لُکن چھِ وٕچھان، پتہٕ چھِ یِم فرماوان، "ماذا تظنون یا معاشر القریش؟" اے خاندان قریش لُکو، از کیٛاہ خیالا چھُو تۄہہِ؟ از کیٛاہ چھُو پننہِ جایہِ تُہۍ تصور کران؟ یِم چھِ رٔلِتھ وَنان، "قالوا خیرا، یا رسول اللہ، أسۍ چھِنہٕ تۄہہِ منٛز خیر ورٲے کٕہٕنۍ چیٖز وٕچھان۔ اَسہِ چھِنہٕ ذہنَس منٛز تُہٕنٛدِس ذاتَس متعلق خیر ورٲے زانٛہہ چیٖزا وٕچھمُت۔" پتہٕ چھِ رسول اسلام صلی اللہ علیہ وسلم فرماوان، بیٚیہِ چھِ یِمے شخص فرماوان، یِمے شخص چھِ وَنان، "اخ کریم وابن اخ کریم وقد قدرت۔" ہے، تُہۍ حض چھِو کریم شخص، تُہۍ حض چھِو بخشن وٲلۍ شخص، تُہۍ حض چھِو تس شخص سٕنٛدۍ فرزند یُس زن پانہٕ بخشن ہار اوس، یُس زن ہمیشہِ بخشش اوس کران، عفو درگزش تِہنٛدِس ذاتس منٛز اوس۔ تُہۍ حض چھِو تٔمۍ سٕنٛدی فرزند۔ اگرچہِ وٕنکیٚنس تۄہہِ قدرت تہِ چھو، یعنی تُہۍ چھِو پوٗرٕ لشکر سان اَسہِ برونٛٹھ کَنہِ آمٕتۍ، تُہۍ ہیٚکِو اَسہِ کینٛہہ تہِ کٔرِتھ، مگر توٚپتہٕ چھِ أسۍ تۄہہِ منٛز خیرٕے خیر وٕچھان۔ خالق کائنات سُنٛد ٹوٹھ نبی چھِ وَنان، "انا اقول کما قال اخی یوسف۔" بہٕ تہِ کَرٕ تۄہہِ سۭتۍ سُے معاملہٕ، بہٕ تہِ وَنہٕ تی، یہِ حضرت یوسف علیٰ نبینا و آلہ و علیہ السلام یہِ پننٮ۪ن باین خٲطرٕ روِش اختیار کٔر، تی کَرٕ بہٕ تۄہہِ سۭتۍ تہِ۔ لا تثریب علیکم الیوم، تُہۍ مہٕ کھوٗژِو، تُہۍ مہٕ کٔرِو پننِس پانَس ملامت، تۄہہِ مہٕ روٗزنو ذہنَس منٛز یہِ ڈر کہِ رسول کیٛاہ آو، وۄنۍ کیٛاہ مارِ اَسہِ یہِ۔ نہ، لا تثریب علیکم الیوم، تُہۍ مہٕ کھوٗژِو از کینٛہہ، تُہۍ مہٕ کٔرِو پننِس پانَس ملامت کینٛہہ۔ یغفر اللہ لکم وہو ارحم الراحمین، خۄدایَن بخشو تۄہہِ، سُہ چھُ ارحم الراحمین، تٔمۍ بخشو تۄہہِ۔ عزیزو، یِم چھِ تِم کفار، تِم مشرکین، یِمو زن اسلامس یا رسول اسلامس یا لشکر اسلامس زٕہٕے آن مٲنۍ نہٕ۔ یِم ٲسۍ ہمیشہِ برسر پیکار اسلامس سۭتۍ، لیکن رسول سُنٛد اخلاق، رسول سٕنٛز روِش، رسول سٕنٛد میلاک، یہِ کہِ یِم سرسخت تریٖن دُشمنن تہِ بخشو رسول اسلامن۔ دوٚپنکھ، گٔژھِو۔ اذهبوا فانتم الطلقاء۔ گٔژھِو پننٮ۪ن گرن، تُہۍ چھِو آزاد۔ ییٚلہِ یہِ روِش رسول اسلامن اپنٲو، ییٚلہِ یُتھ اخلاق پننِس سخت تریٖن دُشمنس سۭتۍ رسول اسلامن اپنٲو، یِمے شخص، یِمے یِم زن وُنِس تام اسلامس ٲسۍ یژھان موٗل گالٕنۍ، یِم یژھان ٲسۍ اسلام گوٚژھ اَنٛد ہٮ۪تھ ختم گژھُن، نابوٗد گژھُن، تِمے لٔگۍ یدخلون فی دین اللہ افواجا۔ جوک در جوک لٔگۍ یِم دیٖنس کُن یِنہِ، جوک در جوک لٔگۍ یِم پیغمبرس برونٛٹھ کُن یِنہِ تہٕ اسلام قبوٗل کرُن۔ یہِ کَمہِ سۭتۍ؟ ییٚلہِ اِنسان اسلٲمی رفتار، ییٚلہِ اِنسان سُہ رفتار یُس زن خۄدایَن أکِس مُسلمانس ووٚنمُت چھُ اختیار کرُن، ییٚلہِ سُہ اختیار کرِ، دُشمن تہِ ہیٚکہِ، دُشمن کوٗتاہ ٲسۍتن فولاد، مگر مُلایِم چھُ گژھان، نرم چھُ گژھان، یِوان چھُ برونٛہہ کُن۔ عزیزو، أمِس زٲژ ہُنٛد، اَمے اَتھُک تہٕ اَمے کوٚچھِ ہُنٛد چھُ امیر المومنین علیہ الصلوۃ والسلام۔ سُہ تہِ چھُ یِموٕے روٚچھمُت، یِمے اخلاق حسنہ، یِمے معیار تہٕ میلاک کٔرۍ امیر المومنین علیہ الصلوۃ والسلام پننِس وجوٗدس منٛز ثبت تہٕ ضبط۔ اور پتہٕ اوس تِمنٕے معیارن پٮ۪ٹھ لُکن برونٛٹھ کُن گژھان۔ اَسہِ چھِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛز زندگی منٛز چھِ کہیا واقعات تاریخن نقل کٔرمٕتۍ، حدیثن منٛز میلان، حتیٰ نہج البلاغس منٛز میلان۔ اکھ واقعہ چھُ نہج البلاغُک، ییٚلہِ امیر شام تٔمۍ لشکر کشی لٲج کرٕنۍ کوفس پٮ۪ٹھ، یُس تٔمِس لشکرِ سپہ سالار یُس تٔمِس اوس، ابو سفیان بن عوف غامدی، یہِ اوس معاویہ سُنٛد سپہ سالار۔ أمۍ اوس گۄڈٕ اطلاع دِنہٕ برونٛٹھ کوفہٕ کِس کینٛژن علاقن، کینٛژن منطقن پٮ۪ٹھ حملہٕ کوٚرمُت۔ حملہٕ کرنہٕ پتہٕ اوس یہِ لشکر کشی ییٚلہِ گٔیہِ، لشکر کشی گژھنہٕ پتہٕ ٲسۍ أمۍ کینٛہہ گرن منٛز غارت کوٚرمُت، کینٛژن گرن منٛز اوس ژامُت، لوٗٹھ اوسُن کوٚرمُت، تتہِ مال اسباب اوس تہِ اوسُن نِمُت اور بغٲر یِمن پٮ۪ٹھ کرِ ہے کانٛہہ حملہٕ، یِم ٲسۍ واپس آمٕتۍ، لوٗٹھ کٔرِتھ ٲسۍ ژٔلمٕتۍ، گٔمٕتۍ ٲسۍ شام۔ امیر المومنین علیہ الصلوۃ والسلام ییٚلہِ یہِ خبر چھِ واتان، تِم چھِ وَنان، لقد بلغني أن الرجل منهم كان يدخل على المرأة المسلمة والأخرى المعاهدة۔ اے لُکو، اے کوفہٕ کیو لُکو، مےٚ وٲژ یہِ اطلاع کہِ اکھ شخصا چھُ ژامُت لشکر ہٮ۪تھ، تٔمۍ چھُ لوٗٹھ کوٚرمُت۔ تٔمۍ چھُ مُسلمان زَنہِ ہٕنٛدِس گَرَس منٛز أژِتھ لوٗٹھ کوٚرمُت، بیٚیہِ بیٚکِس غیر مُسلِم زَنہِ ہٕنٛدِس گَرَس منٛز أژِتھ چھُن لوٗٹھ کوٚرمُت۔ تَتہِ کیٛاہ چھُن نیوٗمُت؟ تَتہِ چھُنہٕ فينتزع حجلها وقلبها۔ تَتہِ چھِنہٕ ہار چھِنہٕ نِمٕتۍ، اَتھَس یِم اَتھٕ کٔرۍ چھِ آسان، تِم چھِنہٕ نِمٕتۍ، یِم کھۄرَن پایل یا گۄڈٕ کٔرۍ چھِ آسان، تِم چھِنہٕ لوٗٹہِ نِمٕتۍ، تِم چھِ گوشوار چھِنہٕ کَنو منٛز یِمَن زَنٮ۪ن نِمٕتۍ، زَنانَن نِمٕتۍ۔ ییٚلہِ یہِ خبر امیر المومنین علیہ الصلوۃ والسلامس وٲژ، چھِ وَنان، امیر المومنین علیہ الصلوۃ والسلام چھِ فرماوان، فلو أن امرأ مسلما مات من بعد هذا، اگر أکِس مُسلمان شخصس تام یہِ خبر واتہِ، پتہٕ یہِ تعصب بار خبر بوٗزِتھ یہِ مُسلمان شخص مَرِ، ما كان به ملوما، أمِس پَزِ نہٕ أمِس شخصس ملامت کرٕنۍ کینٛہہ، بلکہِ بل كان به عندي جدير، یہِ أمۍ سُنٛد مَرُن چھُ میانہِ خٲطرٕ بہتر أمِس شخصہٕ کھۄتہٕ۔ کہِ اگر اکھ شخص، اکھ مُسلمان شخص اگر یہِ خبر بوزِ کہِ دولت اسلام، حکوٗمت اسلامیس منٛز ہسا آو أکِس زَنہِ ہٕنٛدِس گرس منٛز أژِتھ لوٗٹھ کرنہٕ، لوٗٹھ کرنہٕ پتہٕ آیہِ تٔمِس گوشوار نِنہِ، تٔمِس آیہِ زیور آلات یُس بدنس تٔمِس لٲگِتھ چھِ آسان، تِم آیہِ لوٗٹہٕ نِنہٕ۔ پتہٕ اگر اکھ مُسلمان شخص یہِ بوزِ، پتہٕ مَرِ، تٔمۍ سُنٛد مَرُن چھُ میانہِ نِش بہتر۔ یعنی سُہ مَرُن چھُ بہتر، سزاوار تر کہِ سُہ روزِ زِندٕ یِژھ خبرٕ بوزنہٕ خٲطرٕ۔ عزیزو، یہِ اوس امیر المومنین علیہ الصلوۃ والسلامس دِلس یہِ ژُکھ کہِ میٲنِس یتھ حکوٗمتی منطقس منٛز گوٚژھ نہٕ یُتھ کار گژھُن کہِ أکِس زَنہِ یی لوٗٹھ کرنہٕ، سُہ تہِ زَنہِ غیر مُسلِم۔ امیر المومنینس اوس پننہِ جایہِ یہِ کہِ میٲنِس یتھ احاطس منٛز، میٲنِس یتھ حکوٗمت اسلامیس منٛز گژھِ نہٕ کٲنٛسہِ ہٕنٛدِس دٮ۪ماغس خوٗن یُن، کٲنٛسہِ ہٕنٛدِ نَسہِ سیر گٔژھ نہٕ یِنۍ کٲنٛسہِ۔ چرس بیٚیہِ أکِس غیر مُسلِم زَنہِ پٮ۪ٹھ یی اَتھٕ تُلنہٕ، پتہٕ یی تٔمِس لوٗٹھ کرنہٕ، تٔمِس یی زیور آلات یِن تٔمِس لوٗٹنہٕ یِنہٕ۔ امیر المومنینس اوس نہٕ ضمیٖر یہِ اجازت دِوان کینٛہہ۔ یہِ ٲس شخصیت، یعنی یہِ چھُ سانہِ خٲطرٕ درس۔ اگر پننِس منطقس منٛز کانٛہہ غیر مُسلِم تہِ آسہِ، تٔمِس تہِ مہٕ واتنٲیِو آزار کینٛہہ۔ تِکیٛازِ مالک اشترس چھِ، یُس سیٲسی نامہٕ مالک اشترس امیر المومنین علیہ الصلوۃ والسلام دِوان چھِ، تتھ منٛز چھُ سُہ فرماوان، مالک اشترس ونان، اے مالک، اے مالک، ییٚلہِ ژٕ پنُن دِل یَلہٕ کرکھ، مرکز بناوکھ لُکن ہٕنٛدِ رفتہٕ آمدُک، یِہنٛدِ خٲطرٕ اتھ دِلس منٛز محبت تھاوکھ، پتہٕ ولا تكونن عليهم صبعا زاريا، یہِ نہٕ پننِس پانس یہِ گُمان کرکھ، ہرگز تھٲیزن یہِ پننِس ذہنس منٛز یہِ کینٛہہ کہِ ژٕ بنکھ اکھ دٔرِنٛدٕ یِمن لُکن ہٕنٛدِ خٲطرٕ، زرٮ۪ر واتناوکھ یِمن۔ پتہٕ تغتنم أكلهم، دٔرِنٛدٕ بٔنِکھ کھٮ۪تھ تِہُنٛد ماز، غنیٖمت زانکھ پننہِ جایہِ یِم لُکھ، کہِ یِم لُکھ چھِ میانہِ خٲطرٕ رعیت، یِم چھِ زیٖر دست، تِمن یِتھ کٔنۍ بہٕ یژھٕ تِتھ کٔنۍ ہٮ۪ککھ بہٕ یِم ژٲپِتھ، تِتھ کٔنۍ ہٮ۪ککھ بہٕ پننِس زیٖرِ پاے یِم لیٚہہ کٔرِتھ۔ نہ، یہِ تھٲیزِ نہٕ ذہنس منٛز کینٛہہ۔ فإنهم صنفان، یِم چھِ زٕ قٕسمٕکۍ، یِم لُکھ چھِ دۄیہِ قٕسمٕکۍ ژےٚ برونٛٹھ کنہِ۔ اکھ چھِ اما اخ لک فی الدین، یا چھِ دیٖنی بوے ژےٚ، یا چھِ مُسلمان ییٚمِس پٮ۪ٹھ ژٕ حکوٗمت چھُکھ کران، یا او ندی لک فی الخلق، یا چھِ چانہِ وجوٗدُک اکھ حصہٕ۔ یِتھ کٔنۍ ژٕ اکھ وجوٗد چھُکھ، یِتھے کٔنۍ چھِ بیٛاکھ ژےٚ برونٛٹھ کنہِ ژےٚ زیٖر دست چون وجوٗد اکھ۔ یعنی مقصد چھِ ییٚتہِ یہِ، یا چھِ مُسلمان بوے ژےٚ حکوٗمتس منٛز، یا چھِ غیر مُسلم اکھ۔ اور اگر مُسلمان بوے چھی، دیٖنی بوے چھی، تٔمۍ سٕنٛز رعایت چھِ اسلٲمی قوانین مُطابق ژےٚ کرٕنۍ۔ اور اگر غیر مُسلم چٲنِس حکوٗمت کِس دایرس منٛز یِوان چھُ، انسان چھُکھ ژٕ تہِ، سُہ تہِ چھُ انسان۔ یِتھ کٔنۍ ژٕ پننِس پانس انسان سمجھِتھ پننِس پانس چھُکھ یژھان مدارا کرُن، یِتھَے کٔنۍ کٔرۍ زِ تٔمِس غیر مسلم اِنسانَس سۭتۍ تہِ مدارا۔ یہِ نہٕ یہِ سمجھکھ ژٕ، نہ، یہِ چھُ غیر مسلم تہٕ بس یِتھ کٔنۍ ژٕ دٔرِندگی ہٮ۪ککھ ہٲیِتھ، پتہٕ أمِس پٮ۪ٹھ غنیٖمت سمجھِتھ ہٮ۪ککھ ژٕ دٔرِندٕ طور پر أمِس پانس چپاوُل کٔرِتھ، نہ۔ عزیزو، امیر المومنین علیہ الصلوۃ والسلامن چھِ رسول اسلامس نِش درس حٲصِل کوٚرمُت، اس لیے تِم چھِنہٕ یہِ یژھان اکھ غیر مسلم تہِ گوٚژھ زرٮ۪ر واتُن، أکِس غیر مسلمس تہِ گژھِ زرٮ۪ر واتُن، نہ۔ اَسہِ دیٖنِ اسلام چھُنہٕ اجازت دِوان کٲنٛسہِ زرٮ۪ر واتناونُک۔ چہ رست بہ اکھ ملتُک امام، اسلامُک اکھ نموٗنہٕ، رسول اسلامس پتہٕ دوٚیِم شخصیت ییٚمہِ دیٖنٕچ، تٔمِس اَتھٕ واتہِ غیر مسلمانس زرٮ۪ر؟ نہ، امکان نہٕ۔ چھُنہٕ امکانٕے۔ اَمے موٗجوٗب مالک اشترس ونان، دپان چھُس، یا چھی ژےٚ پنُن دیٖنی بوے پانس برونٛٹھ کَنہِ، ییٚمِس ژےٚ ہیٚکہِ حکوٗمت ییٚمِس پٮ۪ٹھ ژےٚ کرٕنۍ چھی، یا اگر دیٖنی بوے چھی نہٕ، حتماً پننے وجوٗد، یِتھ کٔنۍ ژٕ اکھ وجوٗد چھُکھ، یِتھے کٔنۍ ژٕ اکھ اِنسان چھُکھ، یِتھے کٔنۍ چھُ بیٛاکھ ژےٚ برونٛٹھ کنہِ اِنسان، تٔمِس اِنسانس پٮ۪ٹھ چھے ژےٚ حکوٗمت کرٕنۍ۔ دیٖنی بٲیِس چھِ ژےٚ مدارا کرُن، تٔمِس سۭتۍ چھِ روش تہٕ میلاک دیٖنی اور اسلٲمی اختیار کرٕنۍ، اور یُس ژےٚ غیر مسلم چھِ برونٛٹھ کنہِ اِنسان، تٔمِس چھِ ژےٚ اِنسٲنی معیارن مُطابق تٔمِس سۭتۍ سابقہٕ تھاوُن۔ یفرط منهم الزلل، غلطی ہیٚکہِ یِمن گٔژھِتھ۔ وتعرض لهم العلل، یِمن ہیٚکہِ اشتباہ گٔژھِتھ۔ ویؤتی علی ایدیہم فی العمد والخطا، یِہنٛدیو اَتھو سۭتۍ ہیٚکہِ غلطی، خطا ہیٚکہِ گٔژھِتھ، عمداً تہِ، سہواً تہِ۔ لیکن عمداً و سہواً خطا گژھنہٕ پتہٕ، فآتہم من عفوک و صفحک، یِمن سۭتۍ کر مدارا، یِمن کر درگُزشت، یِمن کر تمہِ طریٖقہٕ روز یِمن سۭتۍ، یُتھ یِمن تہِ باسہِ، نہ، سون حاکم یُس چھُ، یہِ چھُ اَسہِ نسبت، سانہِ نسبت، یہِ چھُ اَسہِ پٮ۪ٹھ احسان کران، یہِ چھُ أمِس ہسا چھِ دِلس منٛز ہسا چھِ أمِس سون محبت، یہِ چھُ یژھان، نہ، أسۍ گٔژھۍ ہیوٚر وۄتھٕنۍ، أسۍ گٔژھۍ تھوٚد وۄتھٕنۍ۔ تِکیٛازِ مثل الذی تحب و ترضی، یِتھ کٔنۍ ژٕ پننہِ جایہِ چھُکھ پننِس ذاتس پٮ۪ٹھ یہِ تھاوان، یژھان چھُکھ پننہِ ذاتہٕ خٲطرٕ، پننہِ ذات چھُکھ یژھان رٲضی تھاوُن۔ ان یؤتیک اللہ من عفوہ و صفحہ، اگر ژےٚ کُنہِ قٕسمُک خطا چھُے گژھان، اگر ژےٚ کُنہِ قٕسمُک لغزش چھے گژھان، گُناہ چھُکھ کران، تعدی چھے گژھان، چاہے اشتباہ، چاہے عمداً، چاہے خطاً، یِتھ کٔنۍ ژےٚ پننِس خۄدایَس سۭتۍ چھِ یہِ آسان احساس، خۄدایا، مےٚ گٔے یہِ غلطی، خۄدایا، مےٚ کٔر یہِ لغزش، مےٚ بخش۔ تہٕ یِتھ کٔنۍ ژےٚ پننہِ جایہِ چھُکھ یہِ سونٛچان کہِ خۄدا گوٚژھ مےٚ، یُس زَن بالادستِ منٛز چھُ، سُہ گوٚژھ مےٚ میٲنۍ لغزش تہٕ میٲنۍ خطا عفو تہٕ درگُزش تہٕ بخشش کرُن۔ یِتھَے کٔنۍ چھِ یِمن، یِم ژےٚ پایِن دس چھِ، یِم ژےٚ زیٖر دس چھِ، یِمن پٮ۪ٹھ ژٕ حکوٗمت کران چھُکھ، یِمن تہِ چھِ پننہِ جایہِ ذہنس منٛز یی کہِ سون مافوق یُس اَسہِ تھوٚد چھُ نفر، یہِ گوٚژھ اَسہِ درگُزر کرُن، یہِ گوٚژھ اَسہِ معاف کرُن، یہِ گوٚژھ اَسہِ بخشش کرُن۔ امیر المومنین علیہ الصلوۃ والسلام مالک اشترس ہیٚچھناوان، ہے، یِتھ کٔنۍ ژےٚ پننہِ جایہِ چھِ یہِ احساس کہِ اگر مےٚ خطا گوٚو، خۄدایا مےٚ بخش ژٕ، یِتھَے کٔنۍ چھِ یِمن لُکن تہِ یہِ احساس کہِ اگر یِمن کانٛہہ خطا گژھِ، یِم تہِ چھِ پننہِ جایہِ سونٛچان، یہِ مافوق سون گوٚژھ اَسہِ عفو کرُن۔ عزیزو، فإنک، امیر المومنین علیہ الصلوۃ والسلام فرمان، فإنک فوقہم، کیازِ ژٕ چھُکھ تِمن سربراہ، ژٕ چھُکھ تِمن پٮ۪ٹھٕ، ژٕ چھُکھ تِمن رئیس۔ ووالی الامر علیک فوقک، اور ییٚمۍ ژٕ بنوونکھ، ییٚمۍ ژٕ گورنر، بعنوانِ گورنر اتھ ایریاہس منٛز سوٗزُکھ، سُہ چھُے ژےٚ مافوق، سُہ چھُے ژےٚ پٮ۪ٹھٕ نفر۔ یِتھ کٔنۍ ژٕ چھُکھ لُکن ہُنٛد، یِتھ کٔنۍ چٲنِس ذہنس منٛز گژھِ آسُن یہِ کہِ لُکن بخشکھ، لُکن کرکھ عفو، لُکن کرکھ درگُزر، تِتھے کٔنۍ چھِ ژےٚ مافوق، سُہ چھُ یِہوٚے نیت تھاوان۔ واللہ فوق من والاک، اور ییٚمۍ ژٕ بنوونکھ، تٔمِس پٮ۪ٹھ تہِ چھُ اکھ ذات، تٔمِس پٮ۪ٹھ تہِ چھُ خدا۔ یعنی سلسلہٕ مراتب، یِتھ کٔنۍ لُکن چھِ یہِ ذہنس منٛز، اَسہِ گوٚژھ مافوق بخشُن خطا، یِتھے کٔنۍ چھِ چٲنِس ذہنس منٛز تہِ، ژےٚ تہِ گوٚژھ یہِ مافوق خطا بخشُن۔ یِتھے کٔنۍ چھِ تٔمِس تہِ یہِ ذہنس منٛز کہِ خداوندِ کریم گوٚژھ مےٚ یِم لغزش بخشُن۔ اور اگر ژٕ یِم اختیار کرکھ، اگر ژٕ درگُزر کرکھ پننِس رعیتس، یقیناً یُس ژےٚ مافوق آسہِ، سُہ تہِ کرِ چانٮ۪ن خطاہن چشم پوشی، سُہ تہِ کرِ درگُزر۔ امیر المومنین علیہ الصلوۃ والسلام أمِس مالک اشترس یہِ یژھان ونُن، ہے، چٲنِس حکوٗمتس منٛز چھِ مُسلمان تہِ تہٕ غیر مسلم تہِ۔ یہِ نہ زٕ نظرٕ کرکھ، مُسلمانس الگ تہٕ غیر مسلمس الگ، نہ، یِم چھِ برابر۔ اکھ چھُے دیٖنی بوے ژےٚ، بیٛاکھ چھُے اِنسٲنی بوے ژےٚ۔ اگر ژےٚ دیٖنی بٲیِس مراعات کٔرٕتھ دیٖنہٕ کہِ اعتبار، دیٖنہٕ کہِ قوانیٖن اعتبار، اور ہُمِس یُس زَن غیر مسلم چھُ، تٔمِس کر اِنسٲنی امر و نہی۔ یہِ ژےٚ پننہِ خٲطرٕ اکھ اِنسان آسنہٕ خٲطرٕ یہِ ژٕ پننہِ جایہِ یژھان چھُکھ، تی یژھ ژٕ تٔمۍ سٕنٛدِ خٲطرٕ تہِ۔ یہِ نہٕ تٔمِس اذیت تہٕ آزار واتناوُکھ، یہِ نہٕ تٔمِس تکلیٖف واتناوُکھ۔ یہِ چھِ امیر المومنین علیہ الصلوۃ والسلام یژھان۔ یعنی یِم اخلاق چھِ امیر المومنین أکِس غیر مسلم سٕنٛدِ خٲطرٕ تھاوان۔ اگر أسۍ وٕچھو، امیر المومنین علیہ الصلوۃ والسلام ییٚلہِ حکوٗمتس منٛز ٲسۍ، تِمن اوس اساسی تریٖن چیٖز یُس تِمن ظٲہِر پانس سۭتۍ اوس آسان، سُہ اوس آسان سُہ وسائل جنگی، یا تلوار یا سۄ زِرہ۔ یِم ٲسۍ بُنیٲدی چیٖز تتھ زمانس منٛز أکِس حُکمرانس یا أکِس لشکر سالارس۔ امیر المومنین علیہ الصلوۃ والسلام ٲسۍ یِتھَے کٔنۍ اَکہِ دۄہ پکان، تِمو وُچھ زِرہ چھَنہٕ تِمن پانس سۭتۍ کِہیٖنۍ، زِرہ چھِ رٲومٕژ۔ یہِ سِپر یُس آسان چھُ، یہِ چھِ رٲومٕژ۔ منٛزٕ گٔے کینٛہہ دۄہ، اَتہِ وُچھ مےٚ أکِس جایہِ اکھ غیر مسلم یہوٗدی اکھ وُچھُن۔ أمِس وُچھُن یہِ زِرہ لٲگِتھ۔ گوٚو برونٛٹھ کُن أمِس، دوٚپنَس، "اے شخصہٕ، یہِ زِرہ چھِ میٛٲنۍ۔" امیر المومنین وَنان أمِس یہوٗدیَس، "یہِ زِرہ چھےٚ میٛٲنۍ، ژےٚ کَتہِ أنِتھ یہِ؟" یہوٗدۍ وَنان، "نہ، یہِ ہسا چھِ پَنٕنۍ۔" دوٚپنَس، "نہ۔" امیر المومنین وَنان، "نہ، یہِ چھِ مےٚ پَنٕنۍ، یہِ چھِ میٛٲنۍ، یہِ چھِ میٛانہِ اَتھٕچ۔" یہوٗدۍ چھِنہٕ مانان کینٛہہ۔ یہوٗدۍ چھِ أمِس وَنان، دَپان چھِ، "ٹھیٖک، اگر چٲنۍ چھِ، بسم اللہ، أسۍ گژھو قاضیَس نِش، یہِ سُہ فٲصلہٕ دِیہِ، أسۍ کرو تٔتھۍ پٮ۪ٹھ عمل۔" امیر المومنین علیہ الصلوۃ والسلام حاکم مطلق اسلامُک امہِ وقتہٕ۔ خلافت ظاہری و باطنی چھس پانس اتھِ۔ یہِ ہیٚکہِ أتی اَمے ساتہٕ حُکم صٲدِر کٔرِتھ۔ لیکن نہ، یُس قاضی یِمو پننیو اتھو بنوومُت اوس، مقرر اوس کوٚرمُت، گٔے تٔمۍ سٕے قاضیَس نِش۔ قاضی شُریح، تٔمِس نِش وٲلۍ ییٚلہِ دادگاہَس منٛز، ییٚلہِ عدالتَس منٛز وٲتۍ، اَکہِ اَندٕ قاضی، بیٚکہِ اَندٕ چھِ یہوٗدۍ، بیٚکہِ اَندٕ چھِ امیر المومنین علیہ الصلوۃ والسلام۔ امیر المومنین علیہ الصلوۃ والسلامس اوس نہٕ اَتٮ۪تھ قاضی سُنٛد ضروٗرت کِہیٖنۍ، کیٛازِ بہرحال ولایت مطلقہ ٲس یِمن۔ لیکن توپتہٕ تہِ، یہِ وٕچھِو اخلاق امیر المومنین علیہ الصلوۃ والسلام غیر مسلمس سۭتۍ کیٛاہ رفتار چھُ کران امیر المومنین۔ امیر المومنین علیہ الصلوۃ والسلام ژاے اتھ عدالتس منٛز۔ قاضی چھِ أمِس شخصس پرٛژھان دلیٖل کہِ ماجرا کیٛاہ چھُ۔ یہِ شخص چھُ، یہوٗدۍ شخص چھُ ونان، دپان چھُ، یِمو کوٚر ادعا کہِ یۄس یہِ زِرہ مےٚ اَتھِ چھِ، یۄس یہِ سِپر مےٚ اَتھِ چھِ، یہِ ہسا چھِ میٛٲنۍ، مگر بہٕ چھُس ونان، یہِ چھِ مےٚ پنٕنۍ۔ قاضیَس چھِ اَتہِ حُکم اجرا کرنہٕ خٲطرٕ کینٛہہ دلایل آسان ضروٗرت۔ تٔمۍ کٔر امیر المومنین علیہ الصلوۃ والسلامس کُن نظر، دوٚپنَس، یا ابا الحسن، تُہۍ اگر یہِ دعویٰ چھِو کران کہِ یہِ زِرہ چھِ میٛٲنۍ، گواہ کَتہِ چھِو تُہۍ؟ امیر المومنین علیہ الصلوۃ والسلام چھُ اَنان اَتھ عدالتس منٛز امام حسن مجتبیٰ علیہ الصلوۃ والسلام، بیٚیہِ چھُ پننِس أکِس غلامس اَنان برونٛٹھ کُن گواہ، بہٕ وَنہٕ وۄنۍ یہِ گواہ۔ یِم دۄنوَے چھِ گوٲہی دِوان کہِ یہِ زِرہ ہسا چھِ اَسہِ امیر المومنین علیہ الصلوۃ والسلام۔ قاضی چھُنہٕ قبوٗل کران کینٛہہ۔ قاضی چھِ وَنان، یا ابا الحسن، أمِس غلام سٕنٛز گوٲہی ہسا چھِ قبوٗل، کیٛازِ یہِ چھُنہٕ تۄہہِ خاندانُک نفر کینٛہہ، یہِ چھُ خاندان نٮ۪بر۔ لیکن امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛز گوٲہی ہسا یی نہٕ قبوٗل کرنہٕ کینٛہہ، کیٛازِ یہِ ہسا چھُ تۄہہِ فرزند، اور فرزند سٕنٛز گوٲہی ہسا ہیٚکہِ نہٕ مٲلۍ سٕنٛدِس حقس منٛز ییٚتٮ۪تھ اجرا گٔژھِتھ کینٛہہ۔ امیر المومنین علیہ الصلوۃ والسلام چھُنہٕ کِہیٖنۍ وَنان، خاموش چھُ وَسان۔ أتھۍ منٛز چھُ قاضی حُکم دِوان أمِس یہوٗدی سٕنٛدِس حقس منٛز، تُہۍ چھِو ادعا کران یہِ زِرہ چھِ تُہٕنٛز، اور بر بنایہِ ید، قاعدۂ ید، چوٗنٛکہِ مال چھُ تُہٕنٛدِس اَتھس منٛز، اس لیے یہِ ہسا چھُ تۄہہِ پَنُن۔ خدا حافظ۔ نیران چھِ یِم۔ اَتہِ ییٚلہِ نیران چھِ نٮ۪بر عدالتہٕ منٛزٕ، یِہوٚے یہوٗدی چھِ گژھان امیر المومنین علیہ الصلوۃ والسلامس پتہٕ پتہٕ۔ دپان چھِس، از آو مےٚ حقیٖقتاً سمجھ واقعاً یُس زن خلافتُک حقدار چھُ، یُس زن پیغمبر اکرم صلی اللہ علیہ وسلم سُنٛد خاص وصی تہٕ وزیٖر گژھِ آسُن، سُہ چھُو تُہۍ۔ کیٛازِ یِمو اسلام کٮ۪ن قانوٗنن پاسدٲری کٔرِتھ پنُن حق تہِ ترٛووُکھ۔ مےٚ چھِ پتہ یہِ زِرہ چھِ تُہٕنٛز، لیکن تُہۍ ٲسِو حاکم مطلق، تُہۍ ہیٚکِو تٔتی رٔٹِتھ، لیکن تۄہہِ یِم رسول اسلامن قوانین اجرا چھِ کٔرمٕتۍ، ظٲہِر چھِ کٔرمٕتۍ، بنٲومٕتۍ چھِن، تُہۍ چھِو تِمن پٮ۪ٹھ پابند۔ اس لیے بہٕ ہسا چھُس دین اسلام قبول کران تُہنٛدِس اتھس پٮ۪ٹھ اور یہِ زِرہ چھُو تۄہہِ تقدیٖم کران۔ عزیزو، اخلاق، رفتار تہٕ کردار وٕچھو امیر المومنین علیہ الصلوۃ والسلام۔ اگر امیر المومنین علیہ الصلوۃ والسلام اتہِ تہِ خلافتُک اکھ طاقت استعمال کرِ ہے، قوانین یِم زن اسلامٕکۍ ٲسۍ تِم پسِ پردٕ تھایہِ ہے، ہُمِس یہوٗدیَس روزِ ہمیشہِ نسل در نسل روزِ تٔمِس ذہنس منٛز، نہ، اسلام نہ چھُنہٕ حقیقی کینٛہہ۔ لیکن امیر المومنین علیہ الصلوۃ والسلامن ہوو پننہِ رفتار سۭتۍ، پننہِ کردار سۭتۍ، پننہِ گفتار سۭتۍ، یہِ کہِ اگر حقیقتاً أسۍ اسلامٕکۍ قانوٗن اجرا کرو، حقیقتاً أسۍ اسلام کٮ۪ن قانوٗنن، تِمن معیارن تہٕ ملاکن پابند روزو، خبر کُس تہِ ٲسۍتن بٕتھِ، سُہ تہِ گژھِ موم، سُہ تہِ یی برونٛٹھ کُن، دس بستہ یی برونٛٹھ کُن، اسلام کرِ قبول۔ یِم اخلاق چھِ اسلام ہاوان اَسہِ، یِم اخلاق چھِ اَسہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛز زندگی بیان کران۔ اگر أسۍ امہِ پتہٕ وٕچھو بیٚکِس حادثس منٛز، امیر المومنین علیہ الصلوۃ والسلام ییٚلہِ کوفہٕ نٮ۪بر ٲسۍ، یژھان ٲسۍ کوفس منٛز واپس یُن۔ کوفس منٛز واپس یِنہٕ خٲطرٕ وتہِ منٛز سمکھیو تِمن مسافرا اکھ، مسافر یعنی ہم سفر اکھ سمکھیو۔ ہم سفر چھِ پکان چھِ وارٕ وارٕ یِم برونٛٹھ کُنتھ۔ کتھ کتھ کران چھِ یہِ مسافر یُس چھُ، یُس أمِس ہم سفر امیر المومنین علیہ الصلوۃ والسلام چھُ، یہِ چھُ یہوٗدۍ، یہِ چھُ غیر مسلم۔ یہِ چھُ أمِس وَنان امیر المومنین علیہ الصلوۃ والسلامس، دَپان چھُس، تۄہہِ کوٚت چھُو گژھُن؟ امیر المومنین علیہ الصلوۃ والسلام چھُ وَنان، مےٚ چھُ گژھُن کوفس کُن۔ دوٚپمَس، آ، ٹھیٖک چھُ۔ تۄہہِ چھُو کوفہٕ گژھُن، ٹھیٖک۔ البتہ مےٚ چھُنہٕ کوفہٕ گژھُن، أمِس شخصس چھُ بیٚیہِ بیٚکِس وَتہِ گژھُن۔ پکان پکان کتھ کتھ کران واتان چھِ یِم اتھ دُؤتِس پٮ۪ٹھ، ییٚتہِ کوفٕچ وتھ الگ چھِ گژھان اور أمِس شخصس چھِ وتھ الگ گژھان۔ امیر المومنین علیہ الصلوۃ والسلام ییٚلہِ وُچھ، یہِ شخص درٛاو کھووُر سایڈس یا دٔچھُن، یہِ درٛاو بیٚکِس وتہِ۔ امیر المومنین علیہ الصلوۃ والسلام چھُ وۄتھان، یہِ چھُ نیران أمِس شخصس پتہٕ پتہٕ۔ ییٚلہِ کینٛہہ قدم پتہٕ پتہٕ پکان چھُ، یہِ شخص چھُ پتھ پھیران، پتہٕ چھُ وُچھان امیر المومنین علیہ الصلوۃ والسلامس کُن۔ دَپان چھُس، مگر تۄہہِ ووٚنوٕ نا مےٚ چھُ گژھُن کوفہٕ، کوفٕچ وتھ چھِ ہُپٲرۍ، تُہۍ کوٚت یِیِو؟ دوٚپمَس، امیر المومنین علیہ الصلوۃ والسلام چھُ فرماوان، دَپان چھُ، اَسہِ چھِ پننِس پیغمبر سُنٛد یہِ فرمان، حسن الصحبة أن تشيع الرجل صاحبه هنيئة إذا فارقه۔ ییٚلہِ انسان مسافرتس منٛز، سفرس منٛز کانٛہہ بہتریٖن ساتھی پٲدٕ کرِ، پتہٕ ییٚلہِ سُہ مقصدس نزدیٖک واتہِ، آسہِ أمِس شخصس الگ گژھُن، أمِس نہٕ یِمن دۄن آسہِ درمیان جُدٲیی گژھن واجِنۍ۔ حسن صحبت چھِ یہِ کہِ انسانس پزِ أمِس بہتریٖن مسافرس مشیت کرٕنۍ، تٔمِس سۭتۍ پزِ پکُن أمِس تھوڑا بہت، أمۍ سٕنٛدِ خوشحالی خٲطرٕ، ہنیئاً، أمۍ سٕنٛدِ خٲطرٕ، أمۍ سٕنٛدِ بدرقہٕ، أمۍ سُنٛد خدا حافظی کرنہٕ خٲطرٕ پزِ أمِس سۭتۍ تھوڑا سا پکُن، تاکہِ أمِس روزِ نہٕ یہِ احساس کہِ تنہٲیی ہُنٛد احساس کینٛہہ۔ دوٚپمَس، یہِ حُکم چھا پیغمبر سُنٛد؟ یہِ یہوٗدۍ عرض کران، آ، یہِ حُکم چھا تُہنٛدِس پیغمبر سُنٛد؟ دوٚپمَس، آ، یہِ چھُ اَسہِ رسول اسلام صلی اللہ علیہ وسلم سٕنٛز روِش۔ تِمو اوس یہِ فرمومُت۔ یہِ چھِ وَنان، یہِ کٲفِر، غیر مسلم، یہِ چھِ وَنان، لا جرم أنما تبعه من تبعه لأفعاله الكريمة۔ یقیناً، حتماً، یِمو تہِ تٔمِس اتباع کٔرمٕژ چھِ، پیروی کٔرمٕژ چھِ، یہِ چھِ پیروی آمٕژ کرنہٕ کَمہِ موٗجوٗب؟ لأفعاله الكريمة، تِہنٛدِ کریٖمانہ اندازٕ سۭتۍ۔ یعنی یُس اخلاق کریٖمانہ تِمن وجوٗدس منٛز اوس، تَمہِ اخلاق کریٖمانہ سۭتۍ چھِ تِمن ییٖژ پرورش آمٕژ کرنہٕ کہِ تِم چھِ، لُکھ چھِ جوق در جوق تِمن پتہٕ پتہٕ تِمن اتباع کران، تِہنٛز پیروی کران۔ عزیزو، یہِ حُکم اگر امیر المومنین اجرا کرِ ہے نہٕ أمِس غیر مسلمس پٮ۪ٹھ، اگر یہِ رفتار امیر المومنین علیہ الصلوۃ والسلام یتھ جایہِ استعمال کرِ ہے نہٕ، ہُہ شخص یُس زن غیر مسلم اوس، سُہ ونہِ ہے پیغمبر سٕنٛدِس بارس منٛز یہِ کہِ تٔمۍ سُنٛد کریٖمانہ انداز چھُ سُہ، کریٖمانہ انداز کہِ وجہ سۭتۍ چھِ تٔمِس لُکھ اتباع تہٕ پیروی کران۔ پتہٕ چھِ ونان، فإني أشهدك أني على دينك۔ بہٕ چھُسے ژٕ گواہ بناوان، یہِ غیر مسلم چھُ ونان، بہٕ چھُسے ژٕ اے علی، بہٕ چھُسے ژٕ گواہ بناوان، بہٕ تہِ کرٕ چٲنی روش اختیار، بہٕ تہِ کرٕ یِہوٚے روش اختیار۔ ییٚلہِ واپس پھیوٗر، أمِس یوٚت گژھُن اوس، سۄ وَتھ ترٛٲوٕم تٔتی۔ پتہٕ آو یہِ علی مرتضیٰ علیہ الصلوۃ والسلامس سۭتۍ، پکان چھِ کوفہٕ کہِ وَتہِ کُنتھ۔ کوفہٕ کہِ وَتہِ کُنتھ ییٚلہِ امیر المومنین نزدیٖک ووت پننِس تتھ دارالخلافتس، پتہٕ چھِ وٕچھان، کیازِ أمِس شخصس ٲس نہٕ پتہٕے یہِ کُس چھُ۔ تٔمِس اوس پتہ اکھ شخص معموٗلی چھُ۔ ییٚلہِ دارالخلافتس نِش ووت امیر المومنین، آہ و جلال وٕچھُن تتہِ، پتہٕ چھِ أمِس وَنان، پتہٕ چھِ أمِس ذہنس منٛز یِوان، بہٕ کَس شخصس اوسُس ہمرٲہی کران، بہٕ کَس شخصس اوسُس سۭتۍ سۭتۍ مسافرتس منٛز ہمرٲہی کران۔ پتہٕ چھِ یہِ اسلام اَنان۔ عزیزو، امیر المومنین علیہ الصلوۃ والسلام وقتُک خلیفہ، وقتُک امام، اسلٲمی مملکت سٲلِم ٲس اتھس منٛز۔ لیکن توپتہٕ تہِ اوس یِمن معموٗلی معموٗلی چیٖزن پٮ۪ٹھ سُہ سٮ۪ٹھاہ مضبوٗطی سان ایستادگی کران۔ یہِ اوس درس امیر المومنین علیہ الصلوۃ والسلام سُنٛد سانہِ خٲطرٕ، کہِ اگر أسۍ یِم اخلٲقی پہلو مدِ نظر تھاوو، أسۍ تہِ ہٮ۪کو یِمے کار کٔرِتھ یِم امیر المومنین علیہ الصلوۃ والسلام تِمن دۄہن کوٚر۔ کیازِ ییٚلہِ أسۍ پننہِ جایہِ، پننِس وجوٗدس یہِ چیٖز، یہِ معیارات، یِم اخلاقات تھاوو اپنٲیِتھ کہِ اَسہِ کَتھ جایہِ کِتھ کٔنۍ پَزِ رفتار تہٕ کردار پیش کرُن، واقعاً امیر المومنین علیہ الصلوۃ والسلام سٕنٛز زندگی گژھِ اُجاگر۔ سُہ نورانی پہلو نیرِ نٮ۪بر یُس زن رفتار تہٕ کردار تِمو پننِس زمانس غیر مسلمانن سۭتۍ اختیار کوٚر۔ ییٚلہِ أمۍ شخصن اسلام اوٚن امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس اتھس پٮ۪ٹھ، جنگِ نہروانس یا جنگِ صفینس منٛز گوٚو یہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس رکابس منٛز شہید۔ یہِ اوس کردار، یہِ اوس رفتار، یہِ اوس گفتار امیر المومنین علیہ الصلوۃ والسلام۔ تِم ٲسۍ نہٕ اجازت دِوان أکِس غیر مسلمس تہِ گوٚژھ کُنہِ قٕسمُک تکلیف واتُن، اور اسلام چھُنہٕ اجازت دِوان۔ وٕچھِو ہمسایہِ دٲری ہُنٛد، امیر المومنین علیہ الصلوۃ والسلام ٲسۍ، تِم ٲسۍ چاہ، کرٛیٖل اوس تِہُنٛد کار اوس، تِم ٲسۍ کرٛیوٗل کھنان۔ تَتھ منٛز اوس نہٕ تِمن یہِ کینٛہہ، مثلاً کرٛیوٗل کھنان تِم أکِس مُسلمانَس خٲطرٕ یا أکِس غیر مُسلمَس خٲطرٕ، نہ، یُس تِمن یِوان اوس، اُجرت اوسُکھ دِوان، کرٛیوٗل ٲسۍ کھنان۔ عزیزو، تِہُنٛد کار اوس لُکن احترام کرُن، تِہُنٛد کار اوس لُکن ہٕنٛدٮ۪ن کردارن ترجیح دِنۍ، لُکن مُشکِلو منٛز نٮ۪بر کڑٕنۍ، تیُتھ رفتار اختیار کرُن، تیُتھ کردار اختیار کرُن، یُتھ اکھ غیر مسلم تہِ اتھ رفتارس تہٕ کردارس وٕچھِتھ اسلامس کُن مایل سپدان۔ اگر أسۍ تہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ درس قبول کرو، واقعاً تِمن پٮ۪ٹھ عمل کرو، أسۍ تہِ بنو نمونۂ عمل أکِس غیر مسلمس خٲطرٕ، اور سُہ غیر مسلم لاجرم سُہ تہِ یی اسلامس کُن، سُہ تہِ گژھِ مایل اسلامس کُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔